ژٕ ما وُنہِ تہِ شاید جوٗگۍ سٕنٛدِس وُلۍ بۄکھچس زٲلۍ دِوان؟ ژھۄپہِ ہٕنٛز مٲنۍ وٮ۪گلٲوِتھ ییٚلہِ اَسہِ پھِرِ پھِرِ کاینات بنٲو، سۄرپھٲچھ آسمانس کُن کٔرِتھ، لوحِ محفوٗظ سٔترِ سٔترِ پٔرِتھ ونیوم، سوہٕنۍ کر بسم اللہ، یہِ سورُے دٔریاو شرٛپہِ چٲنِس نٔٹِس۔ نہ، أسۍ چھِ بٔٹھۍ، اَسہِ منٛز باگ چھِ کاینات یِران۔ جوگِس کیٛاہ پَے، مِلن چھُ سمسارُک وِناش۔ سرحد چھُ ضروٗری، سرحد چون وجوٗد، سرحد میون وجوٗد۔ جوگِس ہرگاہ پِلہِ ہے، سۄرگس نرگس کرِ ہے سنجوگ۔ تھاو وۄنۍ، نیر ابھیمنیو سٕنٛدِ چکرٕ ویوٗہ منٛز نٮ۪بر۔ سُہ جوگۍ اوس بے روزگار، بیٚیہِ نہٕ کینٛہہ۔ یس نہٕ پولن پٮ۪ٹھ بجلی تارن ہُنٛد منطق تہِ پَے اوس۔ أسۍ چھِ پرلل لٲنہٕ۔ پرلل لٲنہٕ چھا بُڈٕ ماجہِ یِندٕر تُلِس شامہٕ ژھایہِ آمُت کھُر؟ پرلل لٲنہٕ چھِ ریلوے ٹریک، یِہُنٛد پانہٕ ؤنۍ دوٗر روزُن تِتھے پٲٹھۍ چھُ سۄمبراوان چوٗرٕ چوٗرٕ گٔمتِس دُنیاہس، یِتھٕ پٲٹھۍ میانہِ کُٹھیُک ژھۄٹھ میٲنۍ موج چھِ صُبحٲے سۄمبراوان۔ پرلل لٲنہٕ چھا مسجدِ ہٕنٛزِ برونٛہہ لبہِ کھٔتمٕتۍ اشکہٕ پیچان، یِم تِتھٕ کٔنۍ ابہٕ ساون پان ازلس ابدس وُنلہِ پُزۍ کران۔ پرلل لٲنہٕ چھِ ہمیشہٕ اکھ أکِس تُلہٕ کتٕرۍ چشمو دوٗرے مُدے گٔنڈِتھ روزان تہٕ نیران ظُلماتُک خٲرات دِوان کاغذ کہِ سفید پنجرٕ نٮ۪بر بے منزل سفرس۔ پرلل لٲنہٕ کیٛاہ گٔیہِ؟ تمہِ اوس یُہُس تہِ اتھ سوالس یی جواب لیوٗکھمُت۔